بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گور پروڈکشنٕچ پیشکش، کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر۔ دوستو، ایامِ ربیع الاول چھُ چلان۔ أسۍ تُلو تِمن مضموٗنن ہُنٛد حمد، نعت تہٕ مدح، یِہُنٛد اَسہِ پٔتمہِ پھِرِ صرف دردٕے یوت پیش اوس کوٚرمُت۔ از چھُ مےٚ زیرِ نظر مضموٗنہِ زیارتُک حمد، تِکیازِ اَمہِ مرثی ہٕنٛدِ حمد تہٕ نعتٕچ فرمٲیش کٔر مےٚ پنٕنۍ أکۍ عزیز ذٲکِر صٲبن۔ تۄہہِ پاوو ژیتس زِ مضموٗنہِ زیارتٕکۍ صاحبِ کلام چھِ، مصنف چھِ سید رضا شکنپوری۔ مضموٗنہِ زیارتس چھِ الہٕ پلہٕ 10 چھیرِ تہٕ امہِ برونٛہہ کٮ۪ن ویڈیوَن منٛز کٔرۍ مےٚ ترٛٮ۪ن قسطن منٛز اکھ زٕ چھیرِ تُہنٛدِس خدمتس منٛز پیش تہٕ از تُلو امہِ مرثی ہُنٛد حمدِ باری تعالیٰ۔ یا اللہ، کوتاہ چانہِ عرفانُک زیارت گاہ رفیع وسیع آ۔ وُچھتھ اربابِ تقویٰ اورٕ اعلان، سراپا حیرتس پھِران کٔرِتھ سر پا یہ۔ واتن کُنہِ معرفتس کرن باب قصورس کھازِ آکاش آ۔ زانن امرتات زیارت فلک فرسایے۔ کٔرِتھ گتھ صبح مسا یہ۔ چٲنِس قربس ژھانٛڈان سال ماہ زٲیِر نیران۔ مہر ما واتان نہٕ زانٛہہ بار سارو۔ چھِ حٲرانٕے اَمہِ وَتہِ پَکان۔ سرہم سر خم ترٲوِتھ سارو۔ انان سالکِ عقلس حرمان۔ وُچھتھ بعید مسافت امیک وتھان۔ گژھان پتھ دمہٕ دمہٕ پرٛٮ۪تھ قدمو کھٮ۪وان غمو۔ اتہِ کس طاقت کرِ عزم رویت، تہِ آسہِ بہٕ نہٕ۔ لنہٕ ترٲنی ژےٚ حق سبحانی، کوٚرتھ پانہٕ بیان۔ وُچھتھ چون آستانۂ رفعت اربابِ معرفت، کرن عجزُک دیٖدار، اما عرفناس اقرارا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔